پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی قٲبض انتظامیہ کہِ طرفہٕ کٲشرٮ۪ن ہٕنٛزن زٔمیٖنن پٮ۪ٹھ زبردستی قبضہٕ کرنہٕ تہٕ تجاوزات ختم کرنٕچہِ ظٲلمانہٕ مُہِمہِ تحت کٲشرٮ۪ن ہٕنٛدۍ مکان مسمار کرنس خلاف چھِ کُل جمٲعتی حریت کانفرنسن بۄدوارِ دۄہ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مُکمل ہڑتالٕچ کال دِژمٕژ۔ مودی حکوٗمت چھِ اَکہِ طرفہٕ مقبوض جوٚم تہٕ کٔشیٖرِ بھارتٕچ اکھ کالونی بناونہٕ باپتھ بھارتی قٲبض فوجس کیمپن تہٕ رہٲیشی کالونین باپتھ سرکٲرۍ زٔمیٖن الاٹ کران، ییٚلہِ زن دوٚیمہِ طرفہٕ کٲشِرۍ سرکٲرۍ زٔمیٖنن پٮ۪ٹھ قبضہٕ تہٕ تجاوزات ختم کرنہٕ کہِ بہانہٕ بے گھر کرنُک سلسلہٕ تہِ بدستور جٲری چھُ۔ دراصل، مودی حکوٗمت چھِ تِمے یچھ تہٕ سامرٲجی منصوٗبہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ورتاوان، یِم اسرائیل فلسطینی مُسلمانن پننہِ وطنہٕ منٛز بے دخل کرنہٕ باپتھ استعمال کران چھِ۔ مودی حکوٗمتن 5 اگست کہِ اقدام پتہٕ ییٚتہِ نَیہِ بھارتی ڈومیسائل قانوٗن کہِ ذٔریعہٕ لچھِ بٔدٮ۪ن بھارتی ہیٚنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِژ، تتہِ چھِ وۄنۍ بھارتی ہیٚنٛدٮ۪ن ہٕنٛزِ آباد کٲری باپتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز سرکٲرۍ زٔمیٖن باگُزار کرنہٕ یِوان۔ ژٔلمٕتٮ۪ن کٲشرٮ۪ن بٹن باپتھ ہرگاہ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز الگ کالونی بناونُک سلسلہٕ گۄڈے شروٗع کرنہٕ آمُت اوس، مگر وۄنۍ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرنہٕ باپتھ مودی حکوٗمت بھارتی ہیٚنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بساونہٕ باپتھ بٔڑِس پیمانس پٮ۪ٹھ رہٲیشی کالونی بناونٕچ یچھ منصوٗبہٕ بندی کران، ییٚلہِ زن غٲر ریاستی شراین بورڈس مندر بناونہٕ باپتھ تہٕ بھارتی تجارتی ادارن تہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز زٔمیٖن الاٹ کرنہٕ یِوان چھِ۔ بھارتی قٲبض انتظامیُک یہِ دعویٰ چھُ سراسر اپُز تہٕ بے بُنیاد زِ سرکٲرۍ زٔمیٖنن پٮ۪ٹھ قبضہٕ تہٕ تجاوزات ختم کرنٕچہِ یہِ ظٲلمانہٕ مُہِم کیٛاہ چھِ عدالتی حُکمٕچ تعمیٖل یا عوٲمی فلٲحی منصوٗبہٕ۔ بھارتی قٲبض فوجن چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز لچھِ بٔدۍ کنال سرکٲرۍ زٔمیٖنن پٮ۪ٹھ نہ صرف جبری تہٕ غٲر قانوٗنی قبضہٕ کوٚرمُت، بلکہِ لُکن ہٕنٛزن زرعی زٔمیٖنن پٮ۪ٹھ تہِ چھِ بھارتی قٲبض فوجن غٲر قانوٗنی تجاوزات تہٕ فوجی کیمپ قٲیِم کٔرمٕتۍ۔ مگر بھارتی قٲبض فوجس نِش جبری قبضہٕ تہٕ تجاوزات ختم کرنہٕ کہِ امہِ انداز مُہِم چھنہٕ درٛینٛٹھ سپدان، ییٚمہِ انمان کٲشرٮ۪ن تہٕ خاص کر کٲشرٮ۪ن مُسلمانن خلاف ظٲلمانہٕ مُہِم شروٗع کرنہٕ آمٕژ چھِ۔ کُل جمٲعتی حریت کانفرنسن چھِ تمام کٲشرٮ۪ن مُتحد سپدِتھ مودی حکوٗمتُک کٲشرٮ۪ن ہٕنٛزن زٔمیٖنن پٮ۪ٹھ جبری قبضہٕ کرنُک سامرٲجی مُہِم ناکام بناونٕچ اپیل کٔرمٕژ۔ کٲشِرۍ دِن نہٕ کُنہِ تہِ صوٗرتہٕ مودی حکوٗمتہٕ کٮ۪ن کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان ختم کرنہٕ کٮ۪ن یچھ منصوٗبن کامیاب سپدن۔